یہِ کیٛاہ، یہِ اوٚبلہٕ لایہِ گٔژھ ییٚتٮ۪ن ژَلٕنۍ۔ ییٚمی کوٚر اصلی، یِہوٚے چھِ ڈیمیج کران۔ او خۄدایو، ترٛٹھ۔ اکھ کتھ ونے، ترٛٹھ ؤژھ نہٕ کینٛہہ، یہِ ہاے آمٕے وِراٹھ کوہلی یُن شاٹ۔ چلو۔ ییٚلہِ سُہ شاٹ ترٛایہِ، سُہ چھُ ترٛٹھٕے باسان۔ ترٛایہِ ہا، ترٛایہِ، سُہ ترٛایہِ نیپالس سۭتۍ، کینیڈیاہس سۭتۍ، یِمنٕے، یِمنٕے، یِم بِچارن۔ کینیڈاہس، کینیڈاہس۔ تُہۍ چھِو پلیرن سۭتۍ۔ پاکستانس سۭتۍ ناو چلٮ۪س۔ پاکستان کٮ۪ن چھُنہ آسان تٲویٖز چلان۔ کر تھپھ دِ مےٚ وٕچھنہٕ، مےٚ دِ وٕچھنہٕ کیٛاہ چھُ۔ خۄدا، یور کھوٚرُن کرٛہُن کیٛاہ تامَتھ۔ ہتو، یہِ چھُس بہٕ، ہتو، گوٚکھو باورٕ۔ بوٗزتھا؟ اکھ کتھ ونے فٲصلہٕ ٲخری۔ ژٕ نہ بہٕ وٕچھ، ژٕ نہ بہٕ ترٛٹھ ؤسِنۍ۔ کیٛاہ وسی، کیٛاہ نہٕ وسی، ژٕ مان میون، ژٕ پھیر اِنڈیاہَس کُن۔ تَلہ کر ژھۄپہٕ، سۄ چھَنہٕ کَتھٕے۔ ژٕ وٕچھ آز کیٛاہ دَگو مَکھ تُلو أسۍ یِمَن۔ یہِ گوٚو ترٛٹھ وسی۔ یہِ کُس گوٚو ڈایریا؟ روٗد لوگُن روٗد، مےٚ حظ ٲس کٔمۍ تامَتھ یہِ آیس کرٛیٖم دٲرِتھ۔ ہتو آیس کرٛیٖم کَتہِ؟ اَتھ ہے گوٚو یہِ پھَکھ۔ اَتھ ہے پھَکھ۔ یہِ حظ دِس کاوَن دٲرِتھ، کاوَن۔ کیٛاہ رٮ۪کھ؟ کیٛاہ؟ پَکھ أنٛدرٕ کَنہِ وَنَے۔ گُہہ چھا ہا؟ مگر سختی کۭژاہ چھِ أمِس۔ بہٕ چھَس دَپان، خۄداے، کیٛاہ گوٚو یِمَن اَنٮ۪ن وٲرۍوٮ۪ن؟ اَتہِ سختی أنی مٲلِس۔ تَلَے کَر یہِ بنٛد، کالہٕ پَگاہ چھِ ییٚتہِ آسان یہِ سختی وٕچھِنۍ۔ تہٕ ووت مےٚ یہِ ہول گٔنٛڈِتھ، دِ یہِ رِموٹ یوٗرۍ، گوٚو۔ کیٛاہ حظ چھِ؟ ژےٚ کیٛاہ، مےٚ چھُ اوٚنمُت یہِ موٗزوٗرۍ مَشگَتھ کٔرِتھ ٹی وی۔ سُریش رینا ہٕنٛدۍ تہٕ ییٚمِس بابر اعظمٕنۍ موٗجوٗب۔ مےٚ چھا یَتھ پٮ۪ٹھ یِم ہَش تہٕ نۄشہِ لڑایہِ وٕچھنہِ، یِمن کیمراہَن دۄہَس گژھان کٔر، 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 کٔر۔ مےٚ چھا ییٚتہِ یِہوٚے وٕچھُن؟ واے، مےٚ حظ چھِ پَیی، اَنہِ گوٚو 2 لَچھَن ہُنٛد ٹی وی شِکسَس پنٛنِس، مےٚ حظ چھِ پَتہ۔ یہِ ہا ووٚن مےٚ پنٛنیو مالیو۔ اَدَے ژےٚ ؤژھٕے ترٛٹھ، یہِ گَرِ۔ موج، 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 غلط ہے گوٚو، یہِ مالیو چھُ یہِ اَکھ ٹی وی اوٚنمُت۔ یہِ سوٗزیو چٲنۍ مٲلۍ جنت گارن قبضی لدن، یہِ سوٗزیو تٔمۍ۔ قبضی۔ یِہوٚے ٹی وی سوٗزیو تٔمۍ، ییٚلہِ یَتھ پٔتۍ کِنۍ یہِ رٮ۪کہٕ أڑِج گٔیے یَلہٕ۔ تہٕ ژٕ چھُکھ میٛانٮ۪ن مالٮ۪ن دۄن رٮ۪تھ پیوٚو یورٕ۔ ژےٚ کٔمۍ ووٚنُے؟ ژےٚ کٔمۍ ووٚنُے؟ نہ، ژٕ مہٕ وٕچھ۔ وۄتھ لاگ یَتھ أنٛدرٕ کَنہِ کُنکی بابی۔ کیٛاہ؟ کُنکی بابی ترٛٹھ پیٚیہِ یَتھ زَراب چھِ تَگان وَننُے۔ ہتا، اَتھ منٛز اَژِ پانَے، اَتھ نَے اَوزارَے چھُنہٕ، لاگ میچ۔ نیر لَگَے، نیر۔ میچ لاگ میچ، أسۍ کُن۔ پھیر اِنڈیاہَس کُن، بہٕ چھُس وٕنہِ تہِ وَنان۔ بہٕ چھُس پھِرِ ٹی وی یَس کُن۔ یہِ گوٚو سورُے سری لنکا۔ مےٚ وٕچھ، یہِ گوٚو سورُے۔ I love you, I love you, I love you. یزت تھٲوزِ، یزت تہٕ قدر تھٲوزِ۔ أمِس حظ چھِ پایلٕز۔ آے، کیٛاہ دِ نظر۔ شاہیٖن شاہ۔ شاہیٖن شاہ۔ شاٹ وٕچھ کوٚڑنَس کیٛاہ چوکہٕ آو، چوکہٕ اَتھ نَے رُکایہِ کٕہٕنۍ۔ چوکہٕ۔ باؤنڈری گٔے۔ مےٚ ووٚنُے گۄڈَے پھیر اِنڈیاہَس کُن، بہٕ چھُسے وٕنہِ تہِ وَنان۔ شاباش بابر، شاباش شاہیٖن۔ یِہوٚے گوٚو بابر۔ بہٕ اوسُے نا ژےٚ وَنان، یہِ حظ چھِ اِنڈیہٕچی پٕلیر۔ ہہ؟ چھُنہ، یِم حظ چھِ اِنڈیہٕکۍ پٕلیر۔ یِہوٚے چھِ کَتھ، بدلے یی نیت۔ نا، نیت بدلی نہٕ مےٚ، بہٕ چھُس پاکِستان۔ بہٕ چھُس اِنڈیَن، بہٕ روزٕ اِنڈیَن۔ اَمپیر ہاوان چھُکھ، دَپان چھُکھ زٔمیٖنَس لیٹٲوۍزِہوکھ۔ تہٕ یہِ حظ پاکِستان لیٹٲوۍزِہوکھ زٔمیٖنَس۔ پَتھ کَر مےٚ یہِ خبر۔ I love you, I love you, I love you. بَلایَس تھۄکہٕ۔ چِلِم کٔڑنَس۔ بَلایَس تھۄکہٕ۔ چِلِم کٔڑنَس۔ بہٕ چھُس نہٕ وٕچھنٕے یِمَن کُن۔ أکے گوٚو بیٛاکھ۔ أکے گوٚو بیٛاکھ۔ کمر کٔرنی یَپا۔ کَلہٕ والہِ گوٚو۔ کَلہٕ والہِ گوٚو۔ أکے کٔرنی کمر۔ گوٚو، گوٚو۔ وِراٹھ کوہلی تہِ آوُٹ، روہِت شرما تہِ۔ أسۍ چھِ وَنان زینُن۔ ڈامبا وُڈ نِیو یِمو۔ بیٚیہِ چھُ میون مول وَنان، "اے، گٔیہِ لٔڑکہٕ نیٖرِتھ۔" یہِ کیٛاہ فایرِنٛگا ٲس نٮ۪برٕ؟ تھو، یِمو اوسُس بہٕ ترٛاوان پٹاس۔ اے، کیٛاہ؟ ژوٗنٛٹھۍ۔ اچھا، گوٚو، گوٚو، چھَکہٕ۔ چھَکہٕ۔ چھَکہٕ گوٚو، وٕچھ سا۔ چھَکہٕ۔ وٕچھ سا۔ ٹھہر، اَمپیرَس چھُ ڈاوُٹ۔ ہا؟ دَپان تَتھ روٚٹُکھ کیچ۔ ہتا، اَتھ کُس ڈاوُٹ؟ بوٚڑ دۄد چھُس۔ اَتھ کُس ڈاوُٹ چھُ؟ مونُن۔ ہا؟ مونُن۔ مونُن چھَکہٕ۔ ہتو اوس وۄنۍ ترٛٹھ۔ کیٛاہ دٔلیٖل؟ نو، مےٚ دوٚپ ییٚتہِ چھُ نار۔ چھُنہ نارٕے۔ أسۍ تہِ میچ چھِ وٕچھان گرِ۔ وۄنۍ کیٛاہ گوٚو بیٛاکھ؟ یہِ حظ سُے ہاوان ہتا ییٚمِس بہٕ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، وارٕ کٔرِو وارٕ وارٕ، وارٕ۔ تُل، أسۍ حظ چھِ وارٕ وارٕ۔ وارٕ۔ گوٚوا؟ یِمو چھِ سٲنۍ پٕلیر، ژٕ کیٛازِ چھُکھ نہٕ مانان؟ کیٛازِ چھُکھ نہٕ ژٕ؟ ژٕ کیٛازِ چھُکھ نہٕ أنٛدرٕ کَنہِ گژھان، ہا؟ ژٕ کیٛازِ چھُکھ نہٕ مانان؟ یِمو چھِ بولر۔ یُس یہِ نذیٖر شاہ اوسُے نا بولِنٛگ لاینہِ، ہاں۔ پٕلین شاہ، یہِ گوٚو زبردست۔ أمِس چھُ ناو نسیٖم شاہ۔ نذیٖر شاہ۔ ہتا نسیٖم شاہ۔ اچھا، نسیٖمو۔ اوکے۔ اکھ مِنٹ کر۔ سُہ ہا گوٚو چھکہٕ، اَتھ کیٛاہ پرٛارُن؟ پٲکِستانَس چھِ گۄڈٕنِکی زٕ بندوٗق زٕ وَسان، تِم کَرن رَنہٕ، تِم چھِ رَنہٕ مِشیٖن۔ بندوٗقٕچ کٲم چھِ گولہِ چلاونہِ، نہ کہِ رَنہٕ بناوٕنۍ۔ تِم چھِ رَنہٕ مِشیٖن۔ نہ۔ کر ژھۄپہٕ وٕچھ۔ بہٕ نَے مانَے۔ اوے، گٔے سو درکن۔ أکۍ، أکۍ۔ یہِ گوٚو شاہیٖن شاہ آفریٖدی۔ کیٛاہ شاٹا ترٛووُن، دِل گوٚو شاد۔ شاٹ ترٛووُن، دوٚپمَے نا، یہِ چھُ دِل گوٚو۔ ترٛووُس ہیوٚو ترٛٹھ۔ ژےٚ وٕچھتھا شاٹ کیٛاہ کوٚڑُن؟ چوکہٕ چھُ یہِ لایان اَصٕل۔ اچھا، أمِس چھِ وَنان بابر اعظم، یہِ اوس گۄڈٕنٮ۪تھ چھےٚ پَے یہِ کَتھ اوس؟ جہازَن اگر ایٚکسِڈٮ۪نٛٹ گژھِ ہا، یہِ اوس لَگان بۄنہٕ لاش رَٹنہِ۔ یِم ہُم زٕ چھِنہ، یِم کیٛاہ کَران اَتہِ؟ کٕم زٕ؟ یورٕ باوتھی نا۔ یہِ کیٛاہ یہِ؟ لیگ اَمپیر چھُ یہِ۔ Leg umpire. گۄڈٕ مےٚ کَرِ کھا اَتی خانٛدر۔ کَتہِ؟ میچَس یِم بَلاے۔ ژھٕنی تھۄکھ۔ وۄتھ تھوٚد، وۄتھ تھوٚد ہتو۔ أسۍ گوٚو ترٛٹھ۔ یِمو ترٛٲے ترٛپال، یِمو مارٮ۪ن زٲرہ گاڈٕ حالہ۔ وۄتھ تھوٚد تیٖتِس کالَس بہٕ بیٚہمو أسۍ تہِ۔ گژھو أسۍ تہِ۔ بَتہٕ ہا کھٮ۪مو۔ اچھا، پَکھ۔ بہٕ نِمہٕ اَتھ حِسابٕے کٔرِتھ کُس کۭتیٛاہ رَنہٕ کَرِ۔ 260 چھِ یِمَن ٹوٹل کَرٕنۍ۔ 300 بالَن۔ ؤسۍتَن گۄڈَے یِم بندوٗق زٕ۔ وٕچھ سا، بابر اعظم نِیہِ پَنٕنۍ رَنَس 200 کٔرِتھ۔ بیٚیہِ گوٚوُس یہِ رِضوان، سُہ تہِ کَرِ پَنُن 150، ییٚلہِ نہٕ کِہیٖنۍ۔ پَتہٕ گوس بیٛاکھ، سُہ تہِ کَرِ رَنہٕ 100، بیٛاکھ تہِ کَرِ رَنہٕ 100۔ تیٖتیٛاہ ما روٗدۍ کَرنی اَتہِ، مسلہٕ چھُ تی۔ اَدٕ سَمے رَنَس 1500، نہ یِمَے گٔے ٹوٹل ٹرٛافی ہِنٛدۍ۔ تی دوٚپمَے، ژےٚ چھُے اَدلہِ بدل، بوٗز سا؟ وٕچھ تھا ژےٚ میٛٲنۍ پٕلیر کیٛاہ چھِ؟ مےٚ ہا وٕچھ چٲنۍ پٕلیرو درٛاے پھکھ تہٕ گانٛد۔ یِم چھِ تو ژٕ تھاو نظر وٕنہِ بہٕ وَنَے یِم وَسن۔ کر کٲم۔ یِم وَسنٕے یوت بَس۔ کر کٲم، بہٕ ہا دیٛاوناوے مودی کار، بیٚہو اِنڈیاہَس سۭتۍ، پھیرو۔ بہٕ نہ پھیرے نہٕ بہٕ کینٛہہ۔ پھیرے نہٕ بہٕ کینٛہہ۔ ٹوٹھ۔ مےٚ دِتن کرور۔ ییٚلہِ نہٕ پَتہٕ چون ڈوٚم پھیوٗر اچانک، تیٚلہِ ؤنۍ زِ۔ نا لگیو، ژٕ تھاو نظر ؤسِنۍ یِم۔ اکھ کتھ وَنَے۔ پٲکِستان چھُ گژھان کستان دٔڑِس پیرس نِش۔ یِمو چھُ تَوَے پیوٚو نہٕ روٗد۔ یہِ حظ چھِ محنت۔ یہِ چھِ من کی چُستی، لگن۔ یہِ نا لگہِ نہٕ میچ۔ کیٛاہ حظ یہِ؟ کَتہِ لگی نا یِمے تِم یِتھَے کٔنۍ یِمن یہِ مےٚ باسان۔ یِتھَے کٔنۍ ژھٕنی تھۄکھ۔ تیٚلہِ؟ دَپان اکھ پویِنٛٹ گوٚو ہُمن، اکھ پویِنٛٹ گوٚو ہُمن۔ تَتہِ لوگُن نہٕ روٗد۔ کیٛاہ روٗد لوگُن؟ ہتو روٗد ہا چٲنی درٛہٕچ چلان ہے روٗد تہٕ۔ تۄہہِ پیوٚکھو بَٹہٕ زہر، بَٹہٕ زہر باز، یہِ چھو یِمو، یہِ کیٛاہ چھِ اَتھ، یہِ کوٚر ہسا پٔنڈِت زور۔ ہتا ژٕ اوسُکھ دَپان گاڈٕ لاجَکھ مارنہِ، اوس روٗد پٮ۪وان۔ ژھۄپہٕ کر، یہِ آو چھُ اَسہِ دۄن کَتھ۔ اَکھ چیٖز وَنَے، یُس یہِ وِراٹھ کوہلی تہٕ روہِت شرما کوٚرُکھ آوُٹ، کُل کٔشیٖرِ زَن ترٛووُکھ روٗد، ہا؟ کمبر پھُٹروو ہے کمبر۔ ہاے ہاے۔ سُہ مطلب یُس یہِ چھُنہ، کیٛاہ چھُ أمِس ناو، شاہیٖن شاہ آفریٖدی، یہِ بال چھُنہ ترٛاوان، سۄ بال چھِ آسان جی کران۔ ییٚلہِ سۄ تٔمِس روہِت شرماہَس مطلب یِتھ کٔنۍ درٛاے نا، اَوا۔ اَکھ سِٹَم ییٚلہِ تٔمۍ تٔمِس نٮ۪بر کوٚڑ۔ تو ییٚلہِ سُہ تَتھ چٲنٛٹِس تَلہٕ کر، تَلہٕ کر۔ کیٛاہ یِم کیٛاہ؟ ییٚلہِ سُہ اَکہِ لَٹہِ چھُ اَتھ چٲنٛٹِس تَلہٕ۔ او، تو ییٚلہِ تَمہِ پَتہٕ ییٚلہِ تٔمۍ کٲم کٔر، وِراٹھ کوہلیَس ییٚلہِ تٔمۍ بال ترٛوو آف سِٹمہِ پٮ۪ٹھ، ییٚلہِ سُہ لیگ سِٹمہِ۔ تو بہٕ گوس چوٗر چوٗر۔ مگر اَکھ چیٖز وَنے، پامو روٗزٕے، پام روٗزٕے۔ کٔمۍ سا؟ ہتا سُہ آوس کٕچہِ پٮ۪ٹھ۔ ہتا گژھ ژَل۔ بال ٲس کٕچہِ پٮ۪ٹھ۔ دَپی سا ؤژھٕے کٕچہِ پٮ۪ٹھ۔ نہ، اَتہِ کٕم کٕچہِ؟ یہِ أمِس چھُ کوہلیَس آو وٕچھمٕژ کٕم۔ یہِ چھا یہِ پَے؟ تَلو یِمَے ٹَروٕنۍ۔ گژھ وٕچھن بٕتھِ۔ گژھ وٕچھن مال ترٛاوٕے نٲلِتھ ہے زیادٕ۔ وٕچھ یہِ ترٛٹھ۔